السلام علیکم سامعیٖن۔ سامعیٖن، آز چھُ اکھ خاص دۄہ۔ خاص دۄہ اَمہِ کِنۍ زِ آز چھُ بین الاقوامی سطحس پٮ۪ٹھ ماجہِ زیٚوِ ہُنٛد دۄہ مناونہٕ یِوان۔ آ، سُہ دۄہ یُس اَسہِ ژٮ۪تَس چھُ پاوان زِ ماجہِ زیٚوِ ہٕنٛز رٲچھ راوَٹھ کَرٕنۍ چھِ ضروٗری، تِکیٛازِ اَمی زبٲنۍ سۭتۍ چھےٚ سٲنۍ پرٛزنتھ۔ سامعیٖن، سانہِ سماجُک حال وٕچھِتھ چھُ مےٚ سوہن لال کول صٲبٕنۍ کتھ یاد پٮ۪وان زِ تِم چھِ ونان، کٲشرٮ۪و چھےٚ کر تامتھ یہِ کٲشِر زبان پننیو گرو نٮ۪بر کٔڈمٕژ؟ اگر کٲشرٮ۪ن پِلہِ ہا، تِم دِہن کٲشِر زبان بولن وٲلۍ تِم لوٗکھ قرار، یِم سماجِکۍ ؤسۍ پاے تہٕ کم پٔرمٕتۍ لیٖکھمٕتۍ چھِ۔ از کل چھِ سانہِ اتھ میٖٹھۍ تہٕ مٔدٕر کٲشِر زبٲنہِ نِچہِ نظرِ وٕچھان۔ شاید چھُ امیُک وجہ یہِ زِ سٲنِس ذہنس منٛز چھِ یہِ کتھ بیٖٹھمٕژ زِ اگر أسۍ کٲشِر زبٲنۍ منٛز کتھ کرو، أسۍ یِمو کمتر زاننہٕ۔ المیہ چھُ یہِ زِ سانہِ قومٕکۍ پٔرمٕتۍ لیٖکھمٕتۍ لوٗکن منٛز چھُ یہِ خیال غٲلب۔ أسۍ چھِنہٕ پننٮ۪ن شُرٮ۪ن امہِ زبٲنۍ ہُنٛد اوب ژوب دِوان، یا ونو دیُن چھِنہٕ یژھان، تِکیازِ امہِ کِنۍ زِ سانٮ۪ن ذہنن منٛز چھِ یہِ کتھ بیٖٹھمٕژ زِ کٲشِر پٲٹھۍ کتھ کرنہٕ سۭتۍ چھِ أسۍ ان پڑھ تہٕ ؤسۍ پاے بنان۔ مگر یہِ خیال چھُ موٗلے غلط، تِکیازِ زبان چھَنہٕ ذہانت میننُک وسیلہٕ، بلکہِ چھےٚ زبان پنٕنۍ احساسات، خیالات باونُک وسیلہٕ۔ تہٕ یہِ تہِ چھُ پزر زِ بڑیو عٲلمو تہٕ مُفکرو چھےٚ ماجہِ زٮ۪و باوتھ ہُنٛد بہتریٖن وسیلہٕ مٲنمٕژ۔ مثال پٲٹھۍ سانہِ پایہِ بٔڑۍ شٲعر مہجوٗر۔ یِم مہجوٗر ٲسۍ، تِم ٲسۍ اُردو زبٲنۍ منٛز تہِ لیکھان، مگر کٲنٛسہِ چھا تِہُنٛد اُردو کلام ژٮ۪تس؟ شاید نہٕ کینٛہہ، کیازِکہِ مےٚ تہِ چھُنہٕ کینٛہہ۔ مگر ییٚلہِ مہجوٗرن پنٕنۍ ماجہِ زٮ۪و، یعنی کٲشِر زبان، باوتھ ہُنٛد وسیلہٕ بنٲو، تٔمۍ پرٛوو سُہ مُقام زِ تس آو شٲعرِ کشمیٖر وننہٕ، زِ آز چھُ پرٛٮ۪تھ کٲنٛسہِ تس سٕنٛدۍ یِم کٲشِر بٲتھ، پرٛٮ۪تھ کٲنٛسہِ کٲشرِس چھِ تِم زیوِ پٮ۪ٹھ۔ وۄنۍ چھِ سانہِ سمٲجِکۍ کینٛہہ تِم فاروٲرڈ لوٗکھ، یِم اتھ زبٲنہِ غٲر شٲیِستہٕ ؤنِتھ ناپسنٛد کران چھِ۔ ییٚلہِ زن پزر چھُ یہِ زِ پرٛٮ۪تھ کُنہِ زبٲنۍ منٛز چھِ شٲیِستگی تہٕ ناشٲیِستگی۔ تِکیازِ زبان یۄس چھےٚ، سۄ چھےٚ بِذٲتی جذباتن ہُنٛد خٲرج کرُن۔ وۄنۍ تِم جذبات ہٮ۪کن مثبت تہِ ٲسِتھ تہٕ تِم جذبات ہٮ۪کن منفی تہِ ٲسِتھ۔ امہِ لحاظ چھےٚ پرٛٮ۪تھ کانٛہہ زبان ناشٲیِستہٕ۔ مۄخصر پٲٹھۍ وَنہٕ بہٕ یہِ زِ یۄس سٲنۍ زبان کٲشِر زبان چھِ، اَتھ منٛز چھُ سون تمدُن، سون پتھ کال، سون ثقافت رٔژھرِتھ۔ لہذا چھُ اَتھ لول بَرُن اَسہِ تمام کٲشرٮ۪ن ہُنٛد فرض۔ وۄنۍ زَن أسۍ اَمہِ زبٲنۍ ہِنٛدِ ادبٕچ کَتھ کَرو۔ یوٚتامَتھ زَن کٲشِر زبٲنۍ ہُنٛد ادبُک تعلُق چھُ، اَتھ منٛز چھُنہٕ کُنہِ تہِ قٕسمُک چھۄنٮ۪ر، اَتھ منٛز چھَنہٕ کُنہِ تہِ قٕسمٕچ کٔمی اَسہِ نظرِ گژھان۔ یہِ زبٲنۍ چھےٚ تیٖژٕے باغہِ بٔرٕژ تہٕ تِژٕے زرخیز، ییٖژاہ باقی زبانہٕ چھےٚ۔ اَتھ زبٲنۍ چھُ لَلِ دٮ۪دِ پٮ۪ٹھٕ وٕنیُک تامَتھ تمام شٲعرو، ادیٖبو تہٕ مُصنِفو أتھۍ زبٲنۍ منٛز، تمام کٲشرٮ۪و، یِمو أتھۍ زبٲنۍ منٛز، تمام عٲلمو چھِ أتھۍ زبٲنۍ منٛز پننٮ۪ن خیالاتن ہٕنٛز باوتھ کران روٗدمٕتۍ۔ یعنی کہِ میانہِ وننُک مطلب چھُ یہِ زِ لَلِ دٮ۪دِ پٮ۪ٹھ تہِ وٕنیُک تامَتھ چھِ لۄکٹیو بڑیو شٲعرو پنٕنۍ یِہے ماجہِ زٮ۪و پننہِ باوتھ ہُنٛد وسیلہٕ بنٲومٕژ۔ یہِ تہِ چھُ پزر زِ لَلِ دٮ۪دِ برونٛہہ تہِ آسن شٲعر، یِم کٲشِر زبٲنۍ پننہِ باوتھ ہُنٛد وسیلہٕ آسن بناوان، مگر سون یُس توٲریٖخ چھُ، بیشتر توٲریٖخ، سُہ چھُ ہاے تہٕ ضایع گوٚمُت، ییٚمہِ کِنۍ اَسہِ سُہ دٔستیاب چھُنہٕ اَسہِ نِش کینٛہہ تہِ۔ لہذا چھُ کٲشِر ادبٕچ یۄس کٕنہٕ کٔنۍ چھِ، سُہ چھِ أسۍ لَلِ دٮ۪دِ ہُنٛدُے کلام مانان۔ لَلِ دٮ۪دِ ہُنٛدُے یُس یہِ کلام چھُ، سُے چھُ أسۍ کٲشِر ادبُک دٔسلاب مانان۔ سامعیٖن، آز برونٛہہ 2 ؤری کریو مےٚ سنس اکھ لۄکٕٹ کوٗشِش، یتھ پٮ۪ٹھ مےٚ امہِ پننہِ یہِ چینل یُس کٲشُر افسانہٕ چھُ، امہِ ذٔریعہٕ اَنے مےٚ تۄہہِ برونٛہہ کُن کٲشِر زبٲنۍ ہٕنٛدۍ کینٛہہ شاہکار افسانہٕ، یِم واریاہو لوٗکو پسنٛد تہِ کٔرۍ۔ تتھ چھَس بہٕ تۄہہِ سارنٕے سٮ۪ٹھاہ شُکُر گُزار۔ تہٕ آیندٕ تہِ یِنہٕ وٲلِس وقتس منٛز تہِ روزن یِم میٲنۍ یِم وٕچھن وٲلۍ چھِ یا بوزن وٲلۍ چھِ، تِم روزن پسنٛد کران۔ مےٚ چھےٚ وۄمید یہِ تہِ زِ شاید ما گژھِ کُنہِ ساتہٕ سانہِ نَیہِ پُیہِ یہِ احساس زِ اَسہِ ما چھُ کینٛہہ روومُت، اَسہِ ما چھُ کینٛہہ روومُت پتھ کُن، اَسہِ ما چھَنیو کینٛہہ۔ تہِ اَمہِ باپتھ روزن تِم، تہٕ تِمن ہٕنٛدِ باپتھ تہِ روزن میانہِ یِم کینٛہہ ادبی یِم آڈیو چھِ، یِم روزن تِمن باپتھ تہِ دٔستیاب۔ اَمہِ مزید چھِ میٲنۍ کوٗشِش زِ بہٕ کرٕ نہٕ وۄنۍ محض افسانے ییتۍ پننہِ یتھ چینلہِ پٮ۪ٹھ پیش، بلکہِ کٲشِر ادبہٕ حوالہٕ کہِ یِم ییٖژاہ تہِ اہم تحریٖرٕ چھےٚ، چاہے ناول ٲسِن، چاہے شارٹ سٹوری یا باقی یِم نظمہٕ وغیرہ چھِ، بہٕ کرٕ تِم تہِ تۄہہِ برونٛہہ کُن، ییٚمہِ سۭتۍ یِم میٲنۍ وٕچھن والٮ۪ن چھِ، تِمن گژھِ کٲشِر زبٲنۍ ہٕنٛز یۄس تِہنٛز پٲرۍ زان چھےٚ، تتھ منٛز گژھِ اضافہٕ، تِمن مِلہِ کینٛہہ بہتر زاننہٕ باپتھ۔ ٲخرس ہٮ۪مہٕ بہٕ ییٚمہِ امیٖن کٲمِل سٕنٛدِ ییٚمہِ شعرٕ سۭتۍ تۄہہِ اجازت۔ کٲشِر سۭتۍ کٲشِر سٲری، نتہٕ حٲرانٕکۍ وٲران کاو۔ شُکریہ۔